باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ چھُ کلاس 7تھُک chapter acid, bases and salts. اَمیُک سب ٹاپک چھُ یہِ common bases. Table 5.3 gives the list of common bases and substances in which they are found in small amount. یُس یہِ 5.3 چھُ کِتابہِ منٛز پیج 57 پٮ۪ٹھ یہِ ٹیبل دِتھ، اَتھ منٛز چھُ list of common bases، common bases یِم چھِ تِہُنٛد لِسٹ چھُ دِتھ، بیٚیہِ سبسٹنس یِمن منٛز یہِ وٕچھنہٕ آمُت چھُ کم تعدادس منٛز۔ Sodium, name of base, chemical formula تہٕ فاؤنڈ اِن کَتھ منٛز چھُ آمُت وٕچھنہٕ۔ سوڈیم ہائیڈرو آکسائیڈ چھُ، NaOH چھُ اَتھ فارمولا، یہِ چھُ صابنہِ منٛز آمُت وٕچھنہٕ، سوپس منٛز آمُت وٕچھنہٕ۔ پوٹیشیم ہائیڈرو آکسائیڈ، اَمیُک فارمولا چھُ KOH، liquid سوپس منٛز چھُ آمُت یہِ وٕچھنہٕ۔ یُس لِکوِڈ سوپ چھُ آسان گرن منٛز، تٔتھی منٛز چھُ آمُت یہِ وٕچھنہٕ۔ کامن۔ کیلشیم ہائیڈرو آکسائیڈ، CaOH2، یہِ چھُ کیلشیم ہائیڈرو آکسائیڈُک فارمولا، یہِ چھُ آمُت لائم واٹرس منٛز وٕچھنہٕ۔ میگنیشیم ہائیڈرو آکسائیڈ، MgOH2 چھُ فارمولا اَمیُک، یہِ چھُ آمُت مِلک آف میگنیشیاہَس منٛز وٕچھنہٕ۔ یِتھَے کٔنۍ چھُ ایمونیم ہائیڈرو آکسائیڈ، NH4OHس منٛز آمُت وٕچھنہٕ۔ ونڈو کلینر سولوٗشن، یُس زن مطلب دارِ صاف کرنُک سولوٗشن چھُ آسان اَسہِ نِش، تٔتھۍ منٛز چھُ آمُت یہِ وٕچھنہٕ۔ We can not test all substances، دَپان أسۍ ہٮ۪کو نہٕ ساروٕے سبسٹنسن ٹیسٹ کٔرِتھ کینٛہہ، to find whether they are acidic or basic in nature۔ تِم چھا ایسِڈِک یا بیسِک نیچرس منٛز، أسۍ ہٮ۪کو نہٕ ساروٕے سبسٹنسن مطلب یہِ چیک کٔرِتھ اَکہِ اَکہِ کینٛہہ۔ It is because some substances may be corrosive to skin or poisonous. کینٛہہ سبسٹنس آسن اتھ منٛز تِم یِم زن کوریسِو، کوریسِو مطلب گوٚو یِمن گژھِ رِیَکشن، اگر أسۍ تِمن کینٛہہ ٹچ کرو، سِکنس سۭتۍ گژھِ ٹچ۔ Corrosive to skin or poisonous، poisonous، corrosive یا مطلب ہٮ۪کن تِم رِیَکشن گٔژھِتھ مطلب سٲنِس سِکنس سۭتۍ رٔلِتھ، یا چھِ آسان تِم poisonous. Now the question arises، دَپان کوسچن چھُ ایرائز گژھان ییٚتہِ، if we can not test every substance، اگر نہٕ أسۍ پرٛٮ۪تھ کُنہِ سبسٹنس ٹیسٹ ہٮ۪کو کٔرِتھ کینٛہہ، how do we found its nature؟ How do we found its nature? Special type of substance are used to find whether. دَپان special type of substances، special type of substances چھِ یِوان استعمال کرنہٕ find whether a given substance is acidic or basic. یہِ سبسٹنس چھا ایسِڈِک کِنہٕ بیسِک چھُ اِن نیچر۔